ہیلو۔ بنگول پٹ اکھ، چکری پٹ اکھ، میزایل پٹ اکھ، یُس بہٕ ہُمن ترٛاوٕ دارِ ہے، یارمین چھا ٹھیٖک؟ ہے۔ ہے، اوا، اصٕل پٲٹھۍ چھُکھا ٹھیٖک؟ شُکُر، شُکُر۔ ہے، صبر کر۔ ہیلو۔ ہے، تُل سا، بیٚہہ سا وۄنۍ، مہ سا تُل خۄشکیٛاہ، وَن سا۔ آے، ژٕ کیٛاہ وَنان أمِس؟ ہے، کِہیٖنۍ نا، بنگول ٲسۍ یِم شُرٮ۪ن خٲطرٕ اَنٕنۍ۔ تو پیٚیہِ یو ترٛٹھ۔ کیٛاہ حظ یہِ؟ کٕنان حظ چھُکھ یِم بنگول۔ دوٚپمے، ژےٚ چھِ عیٖد مُبارک۔ تو، ژٕ چھُکھ باورٕ گوٚمُت۔ کیٛازِ؟ آہا، عیٖد ٲس راتھ، سُہ اوس راتھ کرُن عیٖد مُبارک، ژٕ چھُکھ کران وۄنۍ۔ ہا، کیٛاہ گوٚو ژےٚ، ہا؟ اہن، ادٕ کیٛاہ؟ مےٚ پیٚیہِ پانس راتھ چوب۔ چوب پیٚیا؟ آہا، میٲنِس دِلس آو سکوٗن، اصٕل گوٚوُے۔ کیٛاہ گوٚوُے ژےٚ؟ اہن، ادٕ کیٛاہ؟ ہے، پاگل اِنسان، دوٚپمے۔ آ۔ راتھ نِیو مےٚ یُس چانہِ دُکان لارِ چھُ دُکان۔ آ۔ تٔمِس نِش نیوٗ مےٚ 30 رۄپیَن ہُنٛد بنگول۔ ادٕ وۄنۍ؟ ہتا مےٚ نیوٗ سُہ گرٕ، مےٚ تھوٚو سُہ چندس۔ مےٚ ما چھِ پَیی؟ مگر مےٚ چھِ کانٛگٕر تٔپِتھ، مےٚ سدیومُت سُہ کانٛگرِ منٛز، بہٕ درٛاس نٮ۪بر، وۄنۍ پھیوٗرُس واپس، مےٚ دوٚپ نہ کانٛگٕر تھاوٕ أنٛدرٕ کَنہِ۔ اَدٕ أنٛدرٕ کَنہِ ٲس چاے چیٚمٕژ، تٔمۍ دوٚپ یوٗرۍ دِ۔ اَدٕ؟ مےٚ دِژ تٔمۍ سٕے 15 وُہَس منٛز، تَتھ گوٚو کُنُے ٹھاس۔ تٔمۍ ہا کٔر مےٚ کیٛاہ کوشا کوٚرُکھ مےٚ، تٔمِس آو اَتھ نٮ۪صبٕے پَلو ژھٕنمٕتۍ، مےٚ ژٔٹِکھ سٲری کَچھہِ یار۔ اَصٕل ہا کوٚر یی۔ تہٕ کیٛاہ اَصٕل کوٚر؟ اَدٕ کیٛاہ؟ او، کیٛاہ ہوا، کٔرتھو عیٖدا ویٖدا؟ اَہَن، ژےٚ کٔرتھا؟ اَہَن، اَدٕ کَرٕہا نا۔ اَدٕ بہٕ کَرٕہا نا بیٛاکھ لَٹہِ، ییٚلہِ ژٕ عیٖد کَرَکھ، بہٕ کیٛاہ کَرٕ تیٚلہِ؟ آ، ژٕ چھُکھ گۄڈٕ اُلٹہٕ جواب دِوان۔ اچھا، ژھٕن اَتھ بَلاے، یہِ وَن مےٚ، یہِ ژوٚٹ 6 رۄپیہِ یا؟ ژوٚٹو؟ اَوا، یۄس راتھ مےٚ نِش نِیے۔ ژےٚ 6 رۄپیہِ یا؟ نہ، ژٕ وَن پَنٕنۍ کَتھ، مےٚ 6 رۄپیہِ ہَن، اَدٕ کیٛاہ گژھِ ہا؟ اَدٕ بیٛاکھ لَٹہِ مےٚ تہِ 6 رۄپیہِ۔ وَلہٕ تیٚلہِ کَر حل حل، مۄکلاو حِساب۔ کیٛاہ حِساب؟ پونٛسہٕ دِ پونٛسہٕ۔ تِم کِتھۍ آسَن پونٛسہٕ؟ تِم کَتہِ یِوان؟ ژٕ کُس؟ ژےٚ کیٛاہ ناو؟ ژٕ کیٛاہ حظ چھُکھ یہِ وَنان؟ مےٚ دِ پونٛسہٕ۔ No, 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 no. Mobile یوٗرۍ۔ آ، گۄڈٕ بوز کَتھ۔ صبر کر، پتھر بیٚہہ، پتھر، پتھر بیٚہہ، پتھر۔ کیٛاہ؟ بیٚہہ پتھر۔ یُکُن پکھ، یُکُن پکھ۔ پوٚکُس۔ ژےٚ کِتھ پونٛسہٕ 10 رۄپیہِ؟ وۄنۍ وَن زِ پوٚزُے۔ ہتا ژٕ چھُکھا پاگل گوٚمُت؟ نو راتھ نِیَتھ نا مےٚ نِش ژوٚٹ۔ ژوٚٹ نو راتھ ہے عیٖد ٲس بیکلا۔ بہٕ ترٛاوٕ سُے ہاو، سُے گوٚو نا۔ اچھا، وٕچھ۔ نو صبر، چوب کَتھ چھُکھ دِوان؟ بہٕ ژھٕنَے یہِ مُشہِ وۄنۍ۔ اچھا، وَن، وَن۔ کوتاہ دارٕے ژےٚ بہٕ؟ نو ژٕ دارٮ۪کھ 3000 رۄپیہِ ژوٚچہِ ہِنٛدۍ۔ 3000۔ اَن ژٕ اَتہِ گۄڈٕ 6000 رۄپیہِ، یُس مےٚ پَرُس دِژیٛاے نا سُہ عیٖذ خرٕچ 6000، تِم دِ مےٚ واپَس تہٕ بہٕ دِمَے 3000 ژےٚ پَتہٕ ژۄچہِ۔ ہتا پاگل چھُکھ گوٚمُت، مےٚ نا چھُے۔ پاگل اِنسان۔ کیٛاہ ٲسۍ یورٕ کران کوٗچ کوٗچ؟ او یارا، کیٛاہ چھُ یہِ کران او؟ ہتا کِہیٖنۍ نہ، ژٕ وَن مےٚ گۄڈٕ اَکھ کَتھ۔ آ۔ ییٚلہِ جنگل چھِ کھسان یِم کھٔرۍ، اَوا، اَوا۔ یِم کیٛاہ آسان کرٛٮ۪کہٕ دِوان کوٗچ کوٗچ؟ یِم کَس آسان یہِ کوٗچ کوٗچ کران؟ کیٛازِ؟ اَدٕ ژٕ وَن، یِم چھا کوٗچ کوٗچ آسان وَنان کِنہٕ بیٚیہِ کیٚنٛہہ بَلاے چھِ یہِ؟ آ، کیٛاہ گوٚوُے ژےٚ؟ کیٛاہ حظ یہِ؟ کُٹھ ناو چھِنہٕ یِم کران۔ کُٹھ مطلب گٔے کٔٹھۍ، یَتھ بٮ۪مارِ بہٕ تہِ اوسُس۔ کٔٹھۍ چھِ، کٔٹھٮ۪ن چھِ پٮ۪وان گژھُن وُہٕرۍ ؤرِیَس۔ آ۔ وُہٕرۍ ییٚلہِ کٔٹھۍ چھِ سَمان، پَتہٕ چھِ یِوان کٔٹھۍ ہٮ۪وان وول۔ آ۔ پَتہٕ چھِ یِوان رۄپیہِ 100 یا 200۔ تیٚلہِ کیٛاہ حظ چھُ دربٕدٔری گژھان پیٚیہِ وۄنۍ؟ بیٛاکھ ہتا یہِ کَتہِ چھِ دربٕدٔری؟ یُتھ ہیوٗ أمِر آسہِ ہا کانٛہہ، یُتھ یِم کٔٹھۍ آسہِ۔